السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام برابر۔ آز بناوو أسۍ آب گوش تہٕ کرو أزِچ ریسِپی سٹارٹ۔ اَتھ خٲطرٕ چھُ اَسہِ 1 کِلوٗ ماز نیوٗمُت تہٕ یہِ چھُ اَسہِ گۄڈٕنٮ۪تھٕے چھٔلِتھ تھوٚمُت اَصٕل پٲٹھۍ۔ وۄنۍ تھوٚو اَسہِ گیسَس پٮ۪ٹھ پریشر کُکر تہٕ اَتھ منٛز ترٛوو اَسہِ گرم آب۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ماز، یُس اَسہِ چھٔلِتھ اوس تھوٚمُت اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ 2، سبٕز ٲلہٕ تہٕ دالچیٖن۔ مسالہٕ رلاوو وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ لِڈ بنٛد کٔرِتھ تہٕ دِمہوس 3 ٹُو 4 وِسلہٕ۔ 4 وِسلہٕ بعد کرو وۄنۍ أسۍ چیک۔ ماز چھُ 80% کُک گوٚمُت۔ وۄنۍ نیوٗ اَسہِ یَپٲرۍ بانہٕ اَکھ تہٕ اَتھ منٛز ترٛاوو أسۍ گرم آب۔ آبَس منٛز ترٛاوو وۄنۍ أسۍ مِلک پاوڈر۔ یہِ چھُ وۄنۍ اَسہِ اَصٕل پٲٹھۍ وِسک کَرُن، اَتھ گژھن نہٕ لَمپٕس روزٕنۍ کینٛہہ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٚر اَسہِ اَصٕل پٲٹھۍ وِسک۔ تہٕ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن سٹرینَر اَکھ تہٕ یہِ کَرہون سٹرین اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو أسۍ دۄد گیسَس پٮ۪ٹھ، ییٖتِس کالَس اَتھ بویِل اَکھ زٕ یِیَن۔ دۄد گوٚو اَصٕل پٲٹھۍ بویِل تہٕ وۄنۍ تھاوو أسۍ یہِ پَتھر۔ گیسَس پٮ۪ٹھ تھاوو وۄنۍ أسۍ کَڑٲے تہٕ اَتھ منٛز ترٛاوو أسۍ 2 کَپ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ اَتھ منٛز زیٖر چمچہٕ 1۔ بیٚیہِ ترٛاوو گنٛڈٕ تہٕ یہِ کَرو اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن ترٛاوو وۄنۍ أسۍ سبٕز ٲلہٕ تہٕ دالچیٖن ژیٖٹِتھ۔ یہِ تہِ کَرو ہلکہٕ فرٛاے ہیوٗ۔ گنٛڈٕ فرٛاے گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ماز تہٕ یہِ تہِ چھُ اَسہِ فرٛاے کَرُن۔ ماز فرٛاے گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز دۄد تہٕ رَلاوو اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دانہِ وَل تہٕ نوٗن چمچہٕ 1۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ گرٛیٚکہِ پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ یَتھ منٛز کھوٗپرٕ۔ پٮ۪ٹھٕ تھاوو أسۍ لِڈ لگ بگ 10 مِنٹَن۔ 10 مِنٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ، آبہٕ گوش چھُ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تُہۍ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔